زانہٕ رٔنگۍ چھے دپان دھیان گژھِ دیُن یے، مانہٕ رٔنگۍ اوٚن یے أتھۍ ایمان۔ شروع خدائے ذوالجلال سٕنٛدِ پاک تہٕ مُقدس ناوٕ سۭتۍ۔ ساری حمد و ثنا أمِس عظمت وٲلِس، شانہٕ وٲلِس سٲنِس محبوب سٕنٛدِ۔ درود و سلام حضور پر نور محمد مصطفیٰ صلی اللہ علیہ وسلمن پٮ۪ٹھ۔ یاسین چینلہِ اندر تۄہہِ تمام ناظرین ہُنٛد استقبال۔ ناظرین کرام، بہٕ چھُس وٕنکٮ۪ن پننِسٕے ڈیرس پٮ۪ٹھ تہٕ مےٚ چھُ پنُن یار آمُت آرم پورہ یجگوم بڈگامہِ پٮ۪ٹھ چھِ یِم فیاض احمد۔ تہٕ ؤلِو کینٛہہ لولٕچ کتھا کرو تۄہہِ پننٮ۪ن ناظرینن سۭتۍ۔ حسبِ معموٗل ونہٕ بہٕ گۄڈَے، بہٕ روزان چھُس ونان کہِ یہِ چھُ اَسہِ پنُن واتنیار۔ تہٕ عٲرفن ہُنٛد کلام چھُ آسان، اَتھ چھُ شرع اَمہِ نٮ۪بر آسان۔ یہِ اَسہِ پانس فِکرِ چھُ تران، تہِ چھِ أسۍ تۄہہِ دوستن تام واتناوان۔ تِکیازِ تُہُنٛد کومٮ۪نٛٹ وٕچھِتھ، تُہٕنٛز لایِک وٕچھِتھ، تُہُنٛد ویٖڈیو سٲنۍ شِیر کرٕنۍ، یہِ وٕچھِتھ چھُ اَسہِ فِکرِ تران تُہۍ چھِو ییٚمہِ چینلہِ ہٕنٛدۍ ویٖڈیو پسنٛد کران۔ تہٕ واریاہ یار دوس چھِ مےٚ فونس پٮ۪ٹھ ونان کہِ گٲنٛٹٕکۍ ویٖڈیو ٲسۍ تو کھالان۔ تہٕ تِمن یارن دوستن چھُس بہٕ وٕنکٮ۪ن ونان کہِ تیوٗتاہ چھُنہٕ پاسِبٕل کینٛہہ، نہ چھُ مےٚ تیوٗت توانگر، تِکیازِ أکِس گنٹس ہٮ۪کہٕ نہٕ بہٕ بوٗلِتھ کینٛہہ، تیوٗتاہ علم چھُنہٕ مےٚ منٛز کینٛہہ۔ پنٕنۍ کمزوری ونہٕ بہٕ پانے۔ تہٕ بیٚیہِ چھِ اورٕ ناظریٖن پتہٕ بٔڑۍ ویٖڈیو وٕچھنہٕ سۭتۍ تنگ گژھان۔ اکثر چھِ زیادٕ فرمٲیش کران، یِہوٚے 20-25 منٹ ویٖڈیو گژھِ آسُن۔ تہٕ ہُمن پننٮ۪ن باین تہِ چھُس بہٕ ونان، تُہۍ گٔژھۍزیو نہٕ ناراض کینٛہہ، تُہنٛدِ خٲطرٕ تہِ کرٕ بہٕ کُنہِ ساتہٕ کوٗشش تہٕ بہٕ کھالہٕ گٲنٛٹُک ویٖڈیو تہِ کُنہِ ساتہٕ یتھ پٮ۪ٹھ۔ تہٕ وٕنکٮ۪ن چھُ مےٚ کلامِ میٖر، یہِ چھُ ییٚتی کالترِس منٛزٕے اَسہِ میٖر صٲب روزان، تہٕ أمۍ سُنٛدُے کلام چھُ مےٚ زیرِ غور، تِکیازِ یُس اَسہِ پرٛون عٲرفن ہُنٛد کلام چھُ، سُہ وٲتۍ أسۍ آز تقریباً 50، 60 یا 100، 150، 200، 300، 400 ؤری أنٛزراوان۔ کُلَّ یَوْمٍ ہُوَ فی شان چھِ سٲنِس محبوٗبس نوٚو نوٚو شان آسان۔ یہِ مےٚ پانس چھُ فِکرِ تران، نٔیِس شانس سۭتۍ چھُ اَسہِ پکُن۔ اتھ نٔوِس اَندِس یُس أمۍ ننیر کوٚڑ یتھ قۄدرتس، ترٲوٕن پنٕنۍ شان اَسہِ برونٛٹھ کُن، ہووُن بہٕ کِتھ کٔنۍ چھُسو، میون رضا کِتھ کٔنۍ چھُو، کیٛاہ چھُو کرُن، کِتھ کٔنۍ لٔسِو بٔسِو۔ تِکیازِ اَسہِ ٲسۍ برونٛٹھ پیٖر صٲب 12 ؤرین گانہٕ منٛز گُہہ کڑناوان۔ 12 وُہٕرۍ ٲسۍ پتہٕ ونان، وۄنۍ پٔرۍزِ سبحان اللہ، الحمدللہ۔ نہ، نٔو شان آیہِ بارسس، یہِ حظ چھُ وٕنکٮ۪ن تقریباً چھُ وٕنکٮ۪ن ہر کٲنٛسہِ پتہٕ کٔرِتھ کوٗتاہ ہیٚکہِ، مگر معلوٗم چھُس مےٚ کیٛاہ چھُ کرُن، کپٲرۍ چھُ مےٚ پکُن، کۄس وتھ چھِ صحیح۔ بہٕ چھُس أتھۍ سۭتۍ اتفاق کران کہِ نٔوِس شانس سۭتۍ چھُ روزُن، تِکیازِ آیت چھِ یہِ، مےٚ ہسا چھِ نٔو شان آسان، تہٕ ییٚمہِ وساطت بہٕ وٕنکٮ۪ن تۄہہِ سۭتۍ کتھ چھُس کران، یہِ چھِ نٔوٕے شان أمۍ سٕنٛز۔ تِکیازِ دِنہٕ وول چھُنہ یِہوٚے اَکَے ذات، سون محبوٗب، ذاتِ پاکہِ حضرتِ اللہ جل شانہ، أمِس ورٲے ما چھُ کٲنٛسہِ طاقت دِنُک یا نِنُک؟ اَہنٛدِ حُکمہٕ سۭتۍ چھُ یہِ سورُے سپدان۔ تہٕ نٔیِس یہِ ہسا یہِ یَتھ پُیہِ منٛز چھُ اَسہِ وٕنکٮ۪ن ییٚتہِ مےٚ کالترِس منٛز میٖر صٲب، ییٚمہِ سۭتۍ بہٕ اکثر تۄہہِ دوستن سۭتۍ آسان وَنان، مٔنٛزۍ مٔنٛزۍ چھُس بہٕ اَنان یا محفِلہِ سماعس منٛز تہِ چھُس بہٕ أمۍ سُنٛد گٮ۪وناوان، یا بدل تہِ چھِ نٔے شعرا حضرات، یِہُنٛد مےٚ تلاش چھُ روزان۔ مےٚ چھِ واریاہ لَٹہِ یَتھ چینلہِ پٮ۪ٹھ یِمن نَیَن شعرا حضراتن ہُنٛد تہِ ترٛوومُت۔ تہٕ وٕنکٮ۪ن یُس مےٚ کلام چھُ انتخاب کوٚرمُت تُہنٛدِ خٲطرٕ، یہِ تہِ چھُ کلامِ میٖرٕے۔ میٖر صٲب چھِ وَنان، زانہٕ رٔنگۍ چھے دَپان دھیان گژھِ دیُن یے، مانہٕ رٔنگۍ اوٚن یے أتھۍ ایمان۔ Head line. زانہٕ رٔنگۍ یعنی ییٚمِس اَمِچ زان آسہِ، ییٚمِس تہِ ییٚمِچ زان آسہِ، کُنہِ تہِ کسبٕچ آسہِ أمِس زان۔ ییٚتہِ چھِ تقریباً یُس زَن یہِ شمس ببن ووٚنمُت أکِس جایہِ رحمتہ اللہ علیہ، دوٚپُن، زٲنۍ یار زٲنۍ زٮ۪ن أچھن ہُنٛد گاشُر، نٲنۍ یار چھُ بٲزۍ آسان، دانا تہٕ نادان ژٕ مو گُنزر، ژَرٕ کر پننُے پان۔ زٲنۍ یارس چھُ آسان اَمِچ زان، أمِس چھِ آسان پَے یَتھ وَتھ کَپٲرۍ، کیٛاہ چھُ کَرُن، ٹیٚنٛگۍ تٔرۍ وَتھ چھِ کَپٲرۍ۔ تی چھِ میٖر صٲب تہِ وَنان، دَپان، زانہٕ رٔنگۍ ہسا چھے وَنان، ییٚمِس اَمِچ زان چھِ، یہِ چھے دَپان، دھیان گژھِ دِوان۔ یہِ ہسا چھے دھیانٕچ دولت، دھیانُک گیان۔ مانہٕ رٔنگۍ اوٚن یے أتھۍ ایمان، تہٕ طٲلبن تہِ اوٚن تٔتھۍ ایمان، یہِ أمِس پنٕنۍ رہبرن ووٚن۔ باقٕے رانگ نمبر ژھٕنِن ترٲیِتھ، تِم چھِ رانگ نمبر سٲری۔ یہِ نہٕ پنُن رہبر ونہِ، ییٚمیُک نہٕ تلقیٖن پنُن رہبر کرِ، ییٚلہِ رہبر آسہِ، طٲلب آسہِ، دۄشوے آسن پرفیکٹ، تہٕ تیٚلہِ گژھن رانگ نمبر سٲری ژھٕنٕنۍ ترٲیِتھ، یہِ پنُن رہبر ونہِ، تی گژھِ کرُن۔ تی گوٚو مانہٕ رٔنگۍ اوٚن یے أتھۍ ایمان۔ یعنی طٲلبن اوٚن تٔتھۍ ایمان، یہِ پنٕنۍ رہبرن ووٚنُس۔ تِکیازِ أمِس ووٚن ترہم، دوٚپنس، زانہٕ رٔنگۍ دوٚپنَے، دھیان گژھِ دیُن یہِ۔ زارِن چھِ دَپان، دھیان گژھِ دیُن یہِ، یہِ ہسا چھِ دھیانٕچ دولت۔ تہٕ طٲلبَن تہِ مون۔ گتہٕ رٔنۍ ہیوٚتنَس گتھ مارُن یہِ۔ مانہٕ رٔنۍ اوٚن یہِ أتھۍ یہِ مان۔ گتہٕ رٔنۍ یعنی یُس پتہٕ دیوانہٕ گوٚو اَتھ کَتھِ، یۄس رہبرن کَتھ ؤنِس تہٕ کٔرِن أتھۍ گتھ۔ کیٛاہ ووٚننس؟ ضرب ووٚننسا، رقص ووٚننسا، مراقبہ ووٚننسا، سخاوت ووٚننسا، حفظ دم ووٚننسا، انفاس ووٚننسا، ییٚمِچ تہِ باوتھ کٔرنس، طٲلبن ہیٚتۍ أتھۍ گتھ کرٕنۍ۔ سۄے گٔے گتہٕ رٔنۍ۔ گتہٕ رٔنۍ ہیوٚتنس گتھ مارُن یہِ۔ أمۍ کٔرۍ أتھۍ پیٖرٕ سٕنٛزِ کتھِ گتھ۔ مانہٕ رٔنۍ اوٚن یہِ أتھۍ یہِ مان تہٕ کوٚرُن یہِ ایٚکسیپٹ، مونُن۔ پژھِ پژھِ سۭتۍ کیٛاہ کوٚرنُن یہِ؟ کچھِ کٔنۍ دیُتنس دیٖنُ ایٖمان۔ رژھِ رژھِ دیُتنس مَژھِ ماز کھیوٚن یہِ۔ مانہٕ رٔنۍ اوٚن یہِ أتھۍ ایٖمان۔ برونٛٹھ کُن چھُ میٖر صٲب فرماوان، پژھِنۍ، یعنی پژھ تھاوان واجٮ۪نۍ، کیٛاہ درٛاو اَنجہِ پژھِ سۭتۍ نوٚن؟ کچھِ کٔنۍ دیُتنس دیٖنُ ایٖمان۔ خطرناک بند چھُ ییٚتٮ۪تھ أمۍ تھوٚومُت، بڑٕ زٲوۍ جار۔ یہِ چھُ سانیو عٲرفو ووٚنمُت تہِ، دوٚپمُت، دیٖنُ ایٖمان نیوٗتھم یکبارو، تنہٕ سۭتۍ گوم مِلہٕ سارو۔ عاشقن چھُ یہِ دیٖنُ ایٖمانٕے معشوق پتہٕ لوٗٹہٕ نِوان۔ یُس زن نیٚبٕرۍ سُہ آسان چھُ اَسہِ اکھ بنوومُت سُہ طریٖقہ اکھ۔ بہرحال، یہِ چھُ پیٖکُک مُقام، اتھ ہٮ۪کہٕ نہٕ بہٕ زیادٕ وضاحت کٔرِتھ کینٛہہ۔ ییٚتٮ۪تھ أمِس پنُن ایٖمان تہِ چھُ پٮ۪وان، پنُن دیٖن تہِ، سورُے کینٛہہ چھُ پٮ۪وان قۄربان کرُن أمِس محبوٗبس خۄش کرنہٕ خٲطرٕ۔ شاید چھُ تی ییٚتٮ۪تھ میٖر اَسہِ سمجھاوان کہِ اَمہِ پژھ کرنہٕ سۭتۍ کیٛاہ درٛاو اَتہِ نوٚن تہٕ کَژھِ کٔنۍ کیٛاہ دیُت پتہٕ أمِس أمۍ پنُن دیٖن ایٖمانٕے کوٚرنس اوٗرۍ حوالٕے۔ رژھِ رژھِ دیُتنس مَژھِ ماز کھیوٚن یہِ۔ پننہِ مَژھِ ہُنٛد ماز دیُتنس رژھِ رژھِ کھیوٚن۔ تِکیٛازِ آدٕے مازٕچ ڈِمانڈ چھِ اللہ تعالیٰ ہن کٔرمٕژ پانہٕ۔ ووٚنُن حضرت موسیٰ علیہ السلامس، زٲوِل بند چھِ، یِم گژھن سمجھِنۍ، یِمن پٮ۪ٹھ گژھِ غور کرُن۔ دوٚپنس، اے موسیٰ علیہ السلام، مےٚ گوٚو آدٕے مازُک شوق، آدٕے ماز پاوا دِتُکھ۔ یہِ چھُ پھِر تھُر ؤنِتھ۔ بِذٲتی چھِ اللہ تعالیٰ ہس سانہِ مازٕچ ضروٗرت پٮ۪وان۔ تِکیٛازِ ییٚلہِ عاشقہٕ سُنٛد ماز سۄمہِ، أمۍ سُنٛد خوٗن دَزِ، تیٚلی چھُ معشوق سٕنٛدِس حُسنس منٛز نِکھار یِوان۔ جلال الدین رومی رحمۃ اللہ علیہ۔ جلال صٲب چھُ لیکھان، چون خوٗنٕے ہسا چھُ معشوق سٕنٛدِس حُسنس بخشان ژور ژٔنٛدر۔ تیٚلی ہسا چھُ اتھ نِکھار یِوان۔ کیٛازِ پتہٕ چھُ یہِ بدل پٲٹھۍ اتہِ پٮ۪ٹھ عالم۔ کیٛاہ قٕصہ چھُ تہٕ تی چھُ میٖر ونان، دپان، رژھِ رژھِ دیُتنس مَژھِ ماز کھیوٚن، یہِ پننی مَژھِ ہُنٛد ماز دیُتنس کھیوٚن۔ ساوِنہِ بدن چھُ پرٛنہِ کھۄتہٕ پرٛونُے یہِ۔ کۭتٮ۪ن عاشقن چھِ تنبلاوان، دیٖدو روٚستُے کیٛاہ وٕچھ اوٚنُے یہِ۔ مانہٕ رٔنۍ اوٚنُے یہِ أتھۍ ایٖمان۔ ساونہِ پٮ۪ٹھ ووت میٖر صٲب دپان، ساونہِ ہسا چھُ بدن پرٛنہِ کھۄتہٕ پرٛون۔ ساوِنۍ گٔے پاک تہٕ منزہ۔ یہِ چھُ ہِندی لفظ شاید اندازن ساوِنۍ۔ پاک تہٕ منزہ، ییٚمِس نہٕ کانٛہہ داغ آسہِ کینٛہہ۔ دپان، أمِس ہسا چھُ بدن پرٛنہِ کھۄتہٕ پرٛونُے یہِ۔ ٲوِج تہٕ زٲوِج سیٖمہٕ تن ٲییٖنہٕ کھۄتے ہیٚرِ بۄن۔ صاف کیٛاہ پکان تتھ پٮ۪ٹھ قلم، وُچھ لال در باغِ ارم۔ میون محبوب شٲعر نعام صٲب رحمۃ اللہ علیہ۔ تی چھِ ییٚتٮ۪تھ میٖر فرماوان، دپان، ساوِنۍ چھُ بدن پرٛنہِ کھۄتہٕ پرٛون یہِ، یعنی اتھ چھُنہٕ کٕہٕنۍ شک۔ کۭتٮ۪ن عاشقن چھِ تنبلاوان۔ کیٛازِ ییٚلہِ اہنٛدِس بدنس کُن نظر چھِ پٮ۪وان، ساونہِ بدنس کُنتھ، تہٕ پتہٕ چھُ دُنیہٕکۍ تمنا مٔشِتھ گژھان۔ پتہٕ چھُ دُنیا حقیٖر باسان أمِس عاشقس، تِکیٛازِ یہِ چھُ تیُتھ چیٖزٕے ہورٕ وٕچھان۔ ییٚلہِ أمِس ساوِنۍ پنُن بدن ہایہِ، پنٕنۍ خوٗبصوٗرتی ہایس، یہِ زن ذِکِر چھِ کٔرِتھ حوٗرن ہٕنٛز۔ بہرحال، سُہ چھُ بدل پٲٹھۍ ؤنِتھ، ییٚتہِ چھُ میٖر اتھ بدل پٲٹھۍ معنی کڑان۔ میٖر دپان، ساوِنۍ چھُ بدن پرٛنہِ کھۄتہٕ پرٛون یہِ۔ کۭتٮ۪ن عاشقن چھِ تنبلاوان، کۭتیاہ کٔرِن دیوان۔ دیٖدو روٚستُے کیٛاہ وٕچھِ اوٚنُے یہِ۔ کانٛہہ خوٗبصوٗرت مہجبیٖنا حسیٖنہ ہٮ۪کہون أسۍ چشمو سۭتی وٕچھِتھ، ییٚلہِ اَسہِ گاش آسہِ۔ اگر نہٕ اَسہِ پننٮ۪ن أچھن گاش اوس، اَسہِ نِش زن تھاون دُنیہُک ساروی کھۄتہٕ حسیٖن چیٖز، أسۍ کیٛاہ وٕچھوس؟ تی چھُ میٖر دپان، دپان، دیٖدو روٚستُے کیٛاہ وٕچھن أنۍ؟ ییٚمِس نہٕ سۄ چشمٕے ٲس، ییٚمِس نہٕ بصارتٕے ٲس، سُہ کیٛاہ وٕچھِ؟ تٔمِس چھےٚ پَے ساوِنۍ کیٛاہ گٔے؟ اما یہِ کیٛاہ قٕصہ چھُ؟ یہِ کیٛاہ عشق چھُ تہٕ گوٚو کیٛاہ؟ یہِ کس چھُ یہِ تعریٖف کران؟ گٔے کۄس ساوِنۍ؟ یہِ کیٛاہ دٔلیٖل چھِ؟ یہِ ما أکسٕے چیٖزس سٲری تعریٖف چلان؟ تَمہِ خٲطرٕ چھِ دیٖدٕ حٲصِل کرٕنۍ۔ سامعیٖن، وٕچھنہٕ خٲطرٕ گژھِ اِنسانَس دیٖد حٲصِل گژھٕنۍ، سۄ چشم حٲصِل گژھٕنۍ۔ اَدٕ یِیَس سامعیٖن۔ سامعیٖن کیٛاہ گٔے؟ ییٚمِس نہٕ وۄنۍ دیٖدٕ آسٕے تہٕ آمہٕے اوس تہٕ أمِس بِچارَس چھُنہٕ خطا تہِ کِہیٖنۍ، تَوَے چھُ یہِ اِنکار کران، دَپان کِہیٖنۍ چھُنہٕ۔ مگر ییٚمِس اللہ تعالیٰ ہن چشمن گاش کوٚر عطا، سُہ چھُ دُنیہٕکۍ تمام نظارٕ وٕچھان، خوٗبصوٗرتی تہِ وٕچھان، ہُہ تہِ وٕچھان، یہِ تہِ وٕچھان۔ دراصل آسان تعریٖف کران یِمنٕے پننٮ۪ن چشمن۔ تِکیازِ یۄس تہِ أسۍ خوٗبصوٗرتی تعریٖف چھِ کران، سُہ چھِ أسۍ پننٮ۪ن چشمن کران تعریٖف۔ ییٚلہِ أسۍ پننٮ۪ن أچھن گاش چھِ، تیٚلی چھِ برونٛٹھ خوٗبصوٗرتی۔ اگر نہٕ پننٮ۪ن أچھن گاش چھُ، یۄس خوٗبصوٗرتی کتہِ یِیہِ؟ تیٚلہِ آسِوٕ تۄہہِ وۄنۍ معنی درٛامُت سامعیٖن کیٛاہ گٔے۔ شاد آباد روٗزِو۔ راجہِ رِنہِ چھے دپان شاہس کُن یے، ماجہِ ہُنٛد کوٗتاہ چھُے احسان۔ راجہِ رِنہِ چھے دپان شاہس کُن یے، ماجہِ ہُنٛد کوٗتاہ چھُے احسان۔ وچھِ کُے شیٖرو دیُتنَے چوٚن یے۔ مانہٕ رٔنۍ اوٚن یے أتھۍ ایمان۔ میٖر صٲبن چھِ راجہِ رِنۍ تہِ أنمٕژ تہٕ دپان راجہِ رِنۍ ہسا چھِ ونان شاہس کُنتھ، بادشاہس کُنتھ، شہنشاہس کُنتھ، تِکیازِ أمۍ سٕنٛزٕے رٲنۍ چھِ، تٔمۍ سٕے چھِ ونان راجہِ رِنۍ۔ یہِ ہسا چھُ شاہس ونان، دپان چھِس، ماجہِ ہُنٛد ہسا چھُے زیادٕ احسان، یعنی رہبرس کُنتھ کوٚرمُت منسوٗب۔ میانہِ لیکھ میٖر صٲبن، باقٕے میٖر صٲبٕے زانہِ زیادٕ اصل کیٛاہ چھُن لیوٗکھمُت، مگر مےٚ چھُ فِکرِ تران، یہِ چھُ ونان أمِس وۄنۍ، راجہِ رِنۍ چھِ شاہس ونان، دپان چھِس، رہبر سُنٛد چھُ واریاہ ژےٚ احسان، ییٚمۍ ژٕ اتھ لایق بنووُکھ۔ وچھِ کُے شیٖر تٔمۍ دیُتنَے چوٚن یے۔ ییٚلہِ تُہۍ رہبرن پننہِ وچھُک ژےٚ شیٖر چوٚن۔ یہِ زن سٲنۍ زرگر صٲب رحمتہ اللہ علیہ چھِ فرمٲومٕژ سۄ لایِن اکھ کہِ یس سۭتۍ نکاح چھُے با تدبیٖر، تہنٛدی ببہِ چھےٚ دامہٕ دامہٕ شیٖر۔ تی چھُ ییٚتٮ۪تھ میٖرن تہِ لیوٗکھمُت، تَمی عنوان چھُن لیوٗکھمُت۔ أمۍ ہسا دیُتُے رہبرن پننہِ وچھُک ژےٚ شیٖر چوٚن، یہِ أمِس نِش اوس، تہِ ہسا واتنووُن ژےٚ نِش، تہِ ہسا توٚر ژےٚ نِش، سیٖنہٕ بہ سیٖنہٕ علم گوٚو تی۔ جلال الدین رومی رحمۃ اللہ علیہ لیکھان، دپان، ییٚلہِ ژٕ محبت پالن پالن گژھکھ، پتہٕ کرِ اللہ تعالیٰ چانٮ۪ن چشمن تیُتھ صفت عطا، ییٚمِس کُن تہِ ژٕ نظر ترٛاوکھ، تٔمِس گژھِ محبت۔ سُہ تہِ یی اتھ محبت کِس دٲیرس اندر۔ سُہ تہِ ہٮ۪کوس معنی کٔڑِتھ، وچھِ کُے شیٖر دیُتنَے چوٚن یے، سُہ معنی تہِ ہٮ۪کوس کٔڑِتھ، تِکیازِ پتہٕ چھُ چشمن منٛز یہِ صفات آسان، بدل پٲٹھۍ آسان عالم۔ تِمن چھنہٕ پٮ۪وان پتہٕ تِمن لُکن تِم پھٔتلہٕ تعویٖذن ہُنٛد سُہ باپارا اکھ بناوُن کینٛہہ۔ پھٔتلہٕ تعویٖذ تہِ چھِ صحیح، مگر تتھ چھُ پنُن اکھ مُقام۔ مگر ییٚتہِ ییٚمہِ عرفانٕچ کتھ چھِ چلان، عاشقن ہٕنٛز کتھ چھِ چلان، اتہِ چھُ حضور صلی اللہ علیہ وسلم فرموومُت، جس نے تعویذ لٹکائی اس نے شرک کی۔ ییٚتہِ چھُنہٕ تعویٖذن کانٛہہ گُنجٲیش۔ پھٔتلن تعویٖذن سیٚپہِ یِژھ بندس یُتھ بندس، یہِ چھُنہٕ ییٚتہِ چلان کینٛہہ۔ ییٚتہِ تِمن چھُ چشمہِ آسان سُہ صفت، تی چھُ میٖر ونان، وچھُک شیٖر تٔمۍ دیُتنَے چوٚن یے۔ رہبرن ہسا دیُتُے پننہِ وچھُک شیٖر چوٚن۔ یی چھی پوٗشِتھ، تی چھی نوٚن یے۔ زۄن کونا چھی تور واتان۔ عشقُک یہِ دٔریاو چھُ سانہِ کھۄتہٕ سوٚن یے، مانہٕ رٔنۍ اوٚن یے أتھۍ ایمان۔ میٖر صٲب چھُ فرماوان برونٛٹھ کُن، دَپان، یہِ ہسا پوٗشِتھ چھُ، تی ہسا چھُ نوٚن، تِکیٛازِ هو الاول، هو الآخر، هو الظاہر، هو الباطن۔ یہِ چھُ أمۍ سُنٛدُے آسُن سورُے۔ أنٛدرٕ نٮ۪برَے بٔسِتھ پانَے، ژٔسِتھ آو یار بہٕ ما زانَے۔ کھٔٹِتھ یی چھُ تی آشکار۔ تَمی عنوان میٖرن تہِ لیوٗکھمُت ییٚتٮ۪تھ یہِ، یی چھی پوٗشِتھ، تی چھی نوٚن یے۔ یہِ ژٕ ژھانڈان چھُکھ، تہِ ہسا چھُ نوٚنُے، تہِ چھُنہٕ پوٗشِتھ کینٛہہ۔ مگر ژٕ کر سۄ چشمِ بصارت حٲصِل، ژےٚ یی یہِ۔ نتہٕ چھُ یہِ ننہِ وان۔ برونٛٹھ کنہِ ہسا چھُ۔ توے چھُ آمُت حدیثس منٛز وننہٕ کہِ ییٚلہِ تُہۍ نٮ۪ماز لٲگِو، اللہ اکبر، دٔپِو، أسۍ چھِنہٕ وٕچھان پنُن خدا، یِتھ کٔنۍ پٔرِو نٮ۪ماز، پنُن محبوب نظرن منٛز چھُ۔ تی چھُ ونان کہِ یہِ چھی پوٗشِتھ، تی چھی نوٚن یے، زۄن کونا چھے تور واتان، یہِ چھِ زۄنٕچ دولت، تِکیٛازِ زۄنس آیہِ تعریٖف کرنہٕ۔ مےٚ اوس راتھ ووٚن مےٚ أکِس ویٖڈیوَس منٛز حظ، میٛٲنۍ أکۍ یارن، سُہ چھُ مےٚ پنُن اولاد، تٔمِس چھُس بہٕ مُبارک کران، سُہ چھُ کومٮ۪نٛٹ مےٚ لیکھان، بڑٕ خوٗبصوٗرت کومٮ۪نٛٹ لیکھان۔ تٔمۍ اوس لیوٗکھمُت راتھ، دوٚپُن، ژےٚ ہسا ووٚنُتھ از تام کلہٕ چھُ تھوٚد۔ کُلس پٮ۪ٹھ اوسُن تٔمۍ یی لیوٗکھمُت۔ تہٕ از ہسا ووٚنُتھ ژےٚ ویٖڈیوَس منٛز، دوٚپُتھ، یہِ چھُ شیطان سُنٛد جگہ۔ أمِس یارس وَنہٕ بہٕ یہِ کتھ کہِ یُس اَسہِ پاور چھُنہٕ حظ اللہ تعالیٰ ہن عطا کوٚرمُت، تَمیُک استعمال چھُ شِو تہِ کران تہٕ شیطان تہِ کران۔ یِم چھِ دۄشوَے أتی۔ وۄنۍ چھِ اِنسانَس پٮ۪ٹھ، ترٛیٚیِم چھُ اِنسان اَتھ۔ یہِ کیُتھ قٲبِل اِنسان آسہِ، أمِس کیُتھ رہبر آسہِ، یہِ کسٕنٛدِس اَتھس اَتھِ دِیہِ یہِ پَنُن پاور؟ یہِ شیطانَس اَتھِ دِیا کِنہٕ شِوَس اَتھِ دِیہِ؟ مگر پاور چھُ دۄشوَے اَسہِ أتی ہیٚرَے دۄشوَے موٗجوٗد۔ تِکیٛازِ کنٹرول چھُ سورُے ہیٚرَے۔ اگر کٲنٛسہِ اِنسانَس یہِ گردن تُلو تھوٚد، کٔرِم کنٹرول، ژَٹوس، پَتہٕ کیٛاہ کَرِ سُہ بَنو؟ نہ روٗد سُہ شیطان تہٕ نہ روٗد سُہ رحمان۔ گوٚو، یِم چھِ دۄشوَے ییٚتی بسان۔ أمِس دوستس چھُس بہٕ وَنان، أمِس پننِس اولادس، گۄڈٕ چھُس بہٕ أمِس مایہِ بٔرٕژ سلام کران کہِ توتہِ چھُے مرحبا تہٕ آفریٖن۔ لیکھان چھُکھ، 10 مِنٹ چھُکھ پھُڑاوان، لیکھان چھُکھ کینٛہہ نتہٕ کینٛہہ ہٮ۪س تہِ چھُکھ دِوان، بہٕ چھُس ہیٚچھان تہِ۔ چانہِ سۭتۍ چھُ مےٚ واریاہ فِکرِ تہِ تران کہِ ژٕ کَمہِ عنوانُک نفر چھُکھ۔ تہٕ بیٚیہِ چھُے مُبارک، ژٕ چھُکھ سٲنۍ ویٖڈیو وٕچھان، ژٕ چھُکھ سورُے ویٖڈیو بوزان، تیٚلہِ چھُکھ ژٕ پَتہٕ کوٚمٮ۪نٛٹ لیکھان۔ تہٕ گوٚبرا، یِم ہسا چھِ دۄشوَے پاور ییٚتھۍ اَسی منٛز، کَلَس منٛزٕے موٗجوٗد۔ یعنی شیطٲنی پاور تہِ چھُ أتی تہٕ شِو سُنٛد پاور تہِ چھُ أتی، رحمٲنی پاور تہِ چھُ أتی۔ تی چھِ ییٚتٮ۪تھ میٖر تَمی عنوان لیکھان، دَپان، زۄن کونا چھُے تور واتان۔ یہِ چھِ زۄنٕچ دولت سٲرٕے، یَتھ بہٕ تعریٖف چھُس آسان پننٮ۪ن ویٖڈیوَن منٛز کران کہِ جلال الدین روٗمی رحمتہ اللہ علیہ، چٲنۍ اصل ہستی چھِ چون سونٛچ، باقٕے چھُ أڑجہِ تہٕ ماز۔ تی چھِ میٖر تہِ ییٚتٮ۪تھ لیکھان، دَپان، زۄن کونا چھُے تور واتان، عشقُن یہِ دٔریاو سَنہِ کھۄتہٕ سۄن یے، مارنَے اوٚن یے أتھۍ ایٖمان۔ اَتھ کٔمۍ لوٚب آز تام بوٗن؟ تِکیٛازِ یہِ چھُ لامحدوٗد، یہِ چھُ لاشعوٗریت، یہِ چھُ حدٕ نٮ۪بر۔ خدایہِ ذوالجلال سٕنٛز وحدٲنیت، تٔمۍ سٕنٛز قۄدرت، تٔمۍ سُنٛد آسُن۔ اَتھ نہ اوٚنُے کٲنٛسہِ آز تام ووت تہٕ نہ اَنہِ سُے کانٛہہ۔ خلیل جبران چھُ لیکھان، دَپان، ییٚلہِ ژےٚ حقیٖقتُک مُشٲہدٕ گژھِ، یُتھ نہٕ یہِ وَنٮ۪کھ کہِ حقیٖقت وٕچھ مےٚ سٲرٕے، دٔپۍ زِ حقیٖقت کیو لَچھِ بٔدیو چیٖزو منٛز وٕچھ مےٚ اَکھ۔ تہٕ یُتھ نہٕ پننہِ اندازٕچ رز کڑکھ تہٕ حقیٖقت لگٮ۪کھ نیرٕنۍ، سۄ غلطی کٔرۍ زِ نہٕ کینٛہہ، تِکیٛازِ اَتھ چھُے نہٕ وونٛتھ کٕہٕنۍ۔ تَوَے کٔرۍ یِمو سانیو عٲرفو تہِ اَتھ تعریٖف کہِ باب صٲب سون رحمتہ اللہ علیہ، سون کوٗت عشقہٕ دٔریاو تور چھَنہٕ واتان ناو، دستگیٖر دیُتُم تار، گُلزار بوزٮ۪م نا۔ یہِ چھُ زبردست سَنٮ۪ر، اَتھ اوٚن نہٕ وونٛتھ آز تام کٲنٛسہِ، اَتھ ووٚتھ نہٕ آز تام ژٔکِس کانٛہہ، نہ وسٮ۪س کانٛہہ زانٛہہ ژٔکِس۔ تِکیٛازِ یہِ چھُ اللہ تعالیٰ سٕنٛدِ وحدٲنیتُک دٔریاو، یہِ چھُ ان لِمِٹِڈ، لِمِٹ چھَنہٕ اَتھ کینٛہہ۔ سیا سۄرمس گس گژھِ دیُن یے، بس گژھِ بوزُن سوزِ سلطان۔ مس گژھِ میٖرو چشمو چیوٚن یے، مانہٕ رنہِ اوٚن یے أتھۍ ایٖمان۔ ٲخری لاینہِ منٛز چھُ میٖر فرماوان کہِ دَپان، سیا سۄرمس ہسا گژھِ گس دیُن وارٕ، اَتھ پیٖرٕ سٕنٛزِ کتھِ دیٖزِ وارٕ گس۔ بس گژھِ بوزُن سوزِ سلطان۔ بوز سا سوزِ سلطان، روز سا أتھۍ سۭتۍ۔ اتی ہسا بنکھ مۄلُل، اتی چھے زندگی، اتی چھے نجات، اتی چھِ تمام دٲدۍ بلان، اتی چھِ انسان گژھان ڈرٕ نِش آزاد، شکو نِش آزاد، نتہٕ چھُ یہِ شکن منٛز بۄنہٕ پھٔسِتھ۔ ہُہ گوٚو ؤسِتھ، یہِ گوٚو تھوٚد، ہُہ گوٚو ہُہ، یہِ گوٚو یہِ، ہُہ گوٚو ہُمہِ، یہِ گوٚو ییٚمِس۔ نہ، یُس اَتھ سۭتۍ جُڑیو، أمِس چھُنہٕ کٕہٕنۍ شک روزان۔ یہِ چھُ شکہٕ تہٕ ڈرٕ نِش آزاد گژھان۔ کیٛازِ ساروی کھۄتہٕ ڈر چھُ آسان اِنسانَس موتُک۔ مگر وٲحد چھِ عاشقن ہٕنٛز سۄ اکھ جماعت یِم زَن ریڈی چھِ آسان۔ ییٚمہِ ساتہٕ تہِ یِمن یہِ کیٛازِ یِم چھِ آسان موٗدمٕتۍ، یِمن کیٛاہ مَرِ وۄنۍ؟ یہِ چھُ بدل پٲٹھۍ آسان عالم۔ تَمہِ ڈرٕ نِش چھِ اِنسانَس آزاد کران یِہوٚے سوزِ سلطانٕے، یُس زَن أمِس قوت چھُ بخشان، ییٚلہِ سٲنِس دِلَس کُشادگی چھِ پٲدٕ گژھان۔ تی چھُ وَنان میٖر صٲب کہِ سیا سۄرمَس گس گژھِ دیُن یہِ، بس گژھِ بوزُن سوزِ سلطان، مس گژھِ میٖرو چشمو چیوٚن یہِ۔ مس چھُ چشمہٕ سۭتی چنہٕ یِوان، تِکیٛازِ کُنہِ تہِ خوٗبصوٗرتی ہُنٛد مُشٲہدٕ ہٮ۪کو أسۍ کٔرِتھ چشمہٕ سۭتۍ۔ یعنی بظٲہِر اگر أسۍ نیٚبرِم مثال تہِ نِمو، کانٛہہ تہِ خوٗبصوٗرتی، ییٚمہِ ساتہٕ تَتھ دیوان چھِ أسۍ گژھان، أسۍ چھِ آسان چشمہٕ سۭتۍ چٮ۪وان سُہ۔ کیٛاہ چھُ سُہ، کیٛاہ کۄس خوٗبصوٗرتی آسہِ، کَمیُک آسہِ تہٕ یہِ چھُ چشمہٕ سۭتی چَنہٕ یِوان۔ باقٕے یہِ لُکَن شک چھُ، موج چھِ زٲرۍ گِلاسو سۭتۍ چاوان تہٕ یعنی دامہٕ چانٹہِ کِنۍ، نہ، تِتھ کٲٹھۍ چھُنہٕ موج کینٛہہ۔ موج چھُ یارٕ سُنٛد روے۔ ییٚلہِ عاشق اَتھ دیوانہٕ گوٚو، وُچھنَس تھلہِ تھلہِ، گٔنٛڈنَس مُدے تہٕ چووُن چشمو سۭتۍ۔ چانٹہِ سۭتۍ کیٛاہ چیٚیہِ؟ نَستہِ سۭتۍ کیٛاہ چیٚیہِ پَتہٕ؟ بہرحال چھُ میٖر صٲب لیکھان کہِ مَس گژھِ نیٖرو چشمو چیوٚن۔ یہِ چھُ چشمہِ سۭتی یِوان چَنہٕ، تِکیٛازِ یہِ چھُ سورُے کار دراصل چشمٕے کران۔ یُس زَن وَنان چھِ تصوفَس منٛز پایے نازنیٖن، یِم تہِ گٔے چشمہٕ زٕے، پاد، یہِ تہِ گٔے چشمٕے، تِکیٛازِ یہِ چھِ سٲرٕے کٲم کران چشم۔ اگر أسۍ چشم تھاوو بنٛد، أسۍ ہٮ۪کو نہٕ 10 قدم تہِ پٔکِتھ۔ یُس أسۍ سلام چھِ اکھ أکِس کران، سۄ چھِ دراصل چشمٕے کران سلام۔ تِکیٛازِ اگر أسۍ أچھ تھاوو ؤٹِتھ، پتہٕ بیٚہمو سڑکہِ پٮ۪ٹھ، أسۍ کَس کرو سلام؟ کٲنٛسی نہٕ، ییٚلہِ نہٕ اَسہِ کانٛہہ وٕچھِ، گوٚو أسۍ چھِ چشمٕے سلام تہِ کران۔ یہِ چھُ سورُے دُنیہُک کارخانہٕ یِہوٚے چشمٕے پکناوان۔ تہٕ أتھۍ چشمِس چھِ میانہِ واتنہٕ مُطابق ونان خواجہ خضر۔ تِکیٛازِ خواجہ خضرس مُتعلق چھِ پیشن گویی، أمِس نہ چھنہٕ أڑِج کِہیٖنۍ۔ تہٕ أڑِج چھنہٕ سانہِ چشمہِ یوت کینٛہہ۔ یعنی یۄس زن سٲنۍ چشم چھِ، اتھ چھنہٕ أڑِج ؤڑِج کینٛہہ۔ تہٕ اتہِ چھُ مےٚ فِکرِ تران، خضر تہِ چھِ یِہوٚے چشمٕے۔ یعنی خضر چھُ وتہٕ ہاوُک، تہٕ وتہٕ ہاوُک چھُ اَسہِ یِہوٚے چشمٕے۔ توے چھُ میٖرن چشمہِ کُنُے یہِ منسوٗب کوٚرمُت کہِ مَسا گژھِ میٖرو چشمو چیوٚن یہِ۔ مانرٕنۍ اوٚن یے أتھۍ ایٖمان۔ زانرٕنۍ چھے دپان دھیان گژھِ دیُن یے۔ مانرٕنۍ اوٚن یے أتھۍ ایٖمان۔ گترٕنۍ ہیوٚتنس گتھ مارُن یے۔ مانرٕنۍ اوٚن یے أتھۍ ایٖمان۔ شاد تہٕ آباد روٗزِو، سدا سلامت روٗزِو۔ کائناتُک رۄب تھٲینو تۄہہِ تہِ پننِس امانس اندر، اسہِ تہِ تھٲیِن پننِس امانس اندر، ایٖمانٕچ دولت کٔرِن عطا۔ تہٕ سُہ عظمت وول تہٕ شانہٕ وول رۄب رٔنٛگِن اَسہِ پننِسٕے رنٛگس منٛز۔ آمیٖن ثم آمیٖن یا رب العالمیٖن۔ السلام علیکم ورحمۃ اللہ، فی امان اللہ۔ یہِ گٔے سٲرٕے کٲم۔